السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو مہربانی کٔرِتھ یہِ ویٖڈیو کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شیر تُہۍ یُس یہِ سِکرینَس پٮ۪ٹھ سایڈَس ویٖڈیو چھُ وٕچھان یہِ لوٚگ وٕنۍ سرینگرَس منٛز نار تَتہِ چھُ مطلب پوٗرٕ ہوٹلَن پوٗرٕ مکانَن چھُ نار لوٚگمُت اِسلیے چھُ مہربٲنی کٔرِتھ سارنٕے بایَن تہٕ دوستَن گُزٲرِش یہِ ویٖڈیو کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شیر بیٚیہِ وٕچھِو ویٖڈیو لاسٹَس تام تُہۍ وٕچھِو یَتھ ویٖڈیوَس منٛز کوتاہ نار چھُ مطلب کوتاہ نۄقصان چھُ یِمَن سَپدیومُت اِسلیے کٔرِو مہربٲنی کٔرِتھ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ فایَر سٔروِس یا باقٕے مَدَد یِمَن بِچارٮ۪ن میلہِ تہٕ یِمَن میلہِ سہوٗلیت تہٕ بیٚیہِ میلہِ یِمَن مَدَد جلدی سے جلدی کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر تہٕ بیٚیہِ کٔرِو مہربٲنی کٔرِتھ ویٖڈیو وٕچھِو لاسٹَس تام چلو دوستو وٕچھِو ویٖڈیو لاسٹَس تام بیٚیہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیر تہٕ بیٚیہِ کٔرِو میون پیج فالو اَسلام علیکُم نظر ییٚمِس تہِ کشمیر فسٹ ٹیمس کے ویورس کو ہمارا پیارا برا ساؤنڈ جی نظر اس ٹائم آپ کو یہ لائیو جلوس بٹا مالو سری نگر سے دکھا رہے ہیں اوہی اللہ رحم اس ویڈیو کو آپ زیادہ سے زیادہ شیئر کرو ہم آپ کو لائیو چلو سبھی بٹا مالو سیٹ میں سیدھے کریں اس ویڈیو کو آپ زیادہ سے زیادہ شیئر کرو یا اللہ رحم نہ ییٖتِس کالَس بَم گاڑِ واتان ویڈیو کو زیادہ سے زیادہ شکریہ شام آپ کو لائیو جلوس ابھی بٹا مالا سرین سے دکھا رہے ہیں ویڈیو کریں زیادہ سے زیادہ شیئر وٕنکیٚنس برابر ہاوان بٹوا سُنٛد آسان ییٚتٮ۪ن چھِ یہِ نار لوٚگ تٔتی تہٕ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیر فایر سٔروِس آیہِ نہ وٕنہِ تہِ کِہیٖنۍ
فاير صرف سنة وانت كي يا مطلوب يا مكان وانا اقول باقي باقي ولكن هناك مكان يمكن ان يكون هناك مكان